ساتہٕ چھِ أسۍ مہریہ کِس سلسلس منٛز ونان، مہر چھِنہ کران، پتہٕ چھُ مول کران پانے صحیح، مہر تھاوو یِتھ پٲٹھۍ، ونان اورے کورِ، مہر گوٚو 10,000 رۄپیہِ۔ اگر أمِس کورِ پننہِ جایہِ چاہت ٲس، ہے، 10,000 کیازِ، بہٕ زن تھاوٕ ہا 2 لچھ رۄپیہِ مہر۔ کوٗر ٲس أنٛدرۍ کِنۍ یژھان چاہت، وۄنۍ ہیوٚکُن نہٕ ؤنتھٕے، مٲلۍ کوٚرُس روب، ہا چون چلہِ نہٕ کینٛہہ، مےٚ کوٚر فٲصلہٕ، مےٚ کوٚر فٲصلہٕ۔ مہر چھا مٲلِس مُشخص کرُن کِنہٕ مہر چھُ اسلامن دیُتمُت رایٹ تہٕ اختیار کورِ؟ کٔمِس چھُ یہِ مہر حق؟ اختیار امیُک کٔمِس نِش چھُ؟ کورِ۔ نہ چھُ لڑکس نِش، نہ چھُ لڑکہٕ سٕنٛدِس مٲلِس نِش، نہ چھُ یہِ ہسا یہِ لڑکی ہٕنٛدِس مٲلِس نِش۔ امیُک اختیار چھُ فقط کورِ نِش۔ وۄنۍ ٲس کورِ چاہت، 2 لچھ اگر مہر کرِ ہے، مےٚ لگہٕ ہا نہٕ کُنہِ۔ مثال، بہٕ کرٕ کانٛہہ کٲم یِمن 2 لچھن، مےٚ چھُ ضوٚرتھ یِم 2 لچھ، بہٕ انہٕ کانٛہہ چیٖز۔ أمِس چھِ چاہت، أمۍ سٕنٛدِس چاہتس آو نہٕ نظر دِنَے، أمِس کوٚرُکھ پانے لُکوٕے صحیح، أمِس تھٲو رۄپیَس 50,000 مہر، 20,000 مہر۔ وَنہٕ بہٕ اکھ کتھ، یِم نکاح چھِ بٲطِل، یعنی یِم صیغہٕ گٔے نہٕ پوٗرٕ کینٛہہ، نکاح چھُنہٕ وۄنۍ یہِ کینٛہہ، نکاح وَنو نہٕ اَتھ کینٛہہ۔ ییٚلہِ وۄنۍ نکاحٕے بٲطِل گوٚو، اَتہِ آیہِ اولاد بدُنیا، تِم کتھ پٮ۪ٹھ آیہِ؟ ییٚلہِ نکاحٕے بٲطِل اوس، تِم آیا حقس پٮ۪ٹھ کِنہٕ بٲطلس پٮ۪ٹھ بدُنیا؟ بہٕ وَنہٕ اَمے آیہِ۔